Пусть не очень большой, да, пусть не очень большой. بچس روزان بجباک سامبورا کی مشین گسن لاگن کی کیاز کی لاگ گسن یہ مشین لاگن کی اچ ام قسم یا اچ ام یا ام روزگار اس نہ سچن دیوان کہون تے ڈپارٹمنٹ سے کام کرنا نای مزنے واسن اچ کھالا سے کی گاڑ چس کران دئی دوس پتہ چس بران گاڑن گاڑ پٹھ چ روڈ پٹھ کڈان اور چ یوان پولیس چ یوان باقی ڈپارٹمنٹ چ یوان یا سا چ الیگل کام یل اس الیگل کام گئی یت لج مشین یل سومبر کیو دایو تریو نقصان ہو کیا چھ ارگیشن چھ ارگیشن چھ یپر چھ بستی چھ آباد زمین چھ اچھن ام بغر کہین تہ بے روزگار وا کنہا کیا کی کول کنہا یلی بڑھا تل کنہا پت پرناو کس بچو وچ یلی ام ایل این ٹی لج یوس وار وار اس کیا سا کرو ان کیا چھ تو مطالبہ چھ یہ کہ سون مطالبہ سار یہ کہ گام چھ لگ بھگ ڈوڈ ہت چول دون زہ ہت چول چھ ونکنس یہ گام اچھن ام بغر تہ بالکل کان مان ژٕ کہ روزگار چھُنہٕ اَسہِ یار سون مطالبہٕ چھُ مِشیٖن ہسا گژھ نہٕ گژھن دٔریابَس منٛز اِثبات نہ گژھِ مِشیٖن سیٚکھ کھارٕنۍ دٔریاب واریاہ سٮ۪ٹھاہ نۄقصان اَپٲرۍ تہِ اَسہِ حظ چھِ اِرگیشن حظ چھِ اِرگیشن حظ چھِ دِوان کَم اَز کَم حظ چھِ لَچھِ بوٚد زٔمیٖندارَن دِوان آب ییٚمہِ ساتہٕ اِرگیشن صُبحس وَسہِ سارِ شریٖف تانۍ چھِ آب واتان ییٚمہِ ساتہٕ صُبحس چھِ آب بنٛد گوٚو اِرگیشن کھارِ نہٕ آبٕے زٔمیٖندار مۄکلے سٲری اَمے ساتہٕ روزگارٕے مۄکلے زٔمیٖندارَن ہُنٛد تہِ اس لیے چھِ أسۍ گُزٲرِش کران ڈی سی پُلوامہ پاپر ایس ایچ او پاپر ڈی پاپر ایس ایچ او پاپر تحصیٖلدار أمِس چھِ یِوان اپیٖل کرنہٕ مہربٲنی تہٕ مہربٲنی کٔرِتھ گژھِ یہِ کٲم گژھٕنۍ بنٛد اِلیٖگل کٲم گژھِ گژھٕنۍ سٲلِم بنٛد